السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ چینل پہ اگر نئے ہیں تو چینل کو ضرور سبسکرائب کرنا، اگر فیس بک پیج پر دیکھ رہے ہو تو فالو بھی ضرور کر دینا۔ تو کرتے ہیں ہم آج کا پیارا سا ولاگ سٹارٹ۔ گۄڈٕنیتھ حظ زالو أسۍ نار۔ اَسہِ تھوٚو دانَس پٮ۪ٹھ لیٚج۔ وۄنۍ ترٛاوو أسۍ اَتھ لیٚجہِ منٛز آب۔ یورٕ کِنۍ نِیہِ اَسہِ ٹھوٗل ٲٹھ۔ آبَس آے گرٛکھ یِنۍ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم ٹھوٗل۔ ٹھوٗل آے سِونہِ، والو أسۍ یِم پَتھر۔ وۄنۍ کَڑو أسۍ یِم ٹھوٗل نٮ۪بر۔ وۄنۍ لٲج اَسہِ کَڑٲے، کَڑٲے منٛز ترٛاوو تیٖل۔ وۄنۍ کَرو أسۍ یِمَن کٲنٛٹہٕ چَمچہٕ سۭتۍ زَد، أتی اَژِ منٛز تیٖل تہٕ بیٚیہِ مصالہٕ۔ یِتھَے پٲٹھۍ سارنٕے ٹھوٗلَن زَد کَرٕنۍ۔ وۄنۍ کَرو أسۍ یِم ٹھوٗل فرٛاے۔ یہِ دِمو أسۍ یِمَن پھِرِ پھِرِ، کَرو اَصٕل پٲٹھۍ فرٛاے۔ یِم ٹھوٗل گٔے فرٛاے، وۄنۍ کَڑو أسۍ یِم نٮ۪بر۔ لوگ اَسہِ یورٕ کِنۍ پٔتلہٕ، اَتھ منٛز ترٛاوو تیٖل۔ یَتھ اَسہِ ہاکَس بہہ اوس دیُتمُت، وۄنۍ ترٛاوو أسۍ یَتھ تیٖلَس منٛز۔ بیٚیہِ ترٛووُس نُن چمچہٕ اَکھ۔ یورٕ کِنۍ کٔرۍ اَسہِ نیٖرۍ مرژٕوانٛگن چاپ، یِم کَرو أسۍ اَتھ ہاکَس ایڈ۔ وۄنۍ کَرو أسۍ یِم ٹھوٗل تہِ فرٛایڈ ایڈ۔ دِموس ٹھان۔ والو أسۍ یہِ پَتھر۔ لاگو بیٚیہِ کَڑٲے۔ اوس اَسہِ پرٛان تہٕ بیٚیہِ یِم گَنٛڈٕ تھٲومٕتۍ چاپ کٔرِتھ، یہِ ترٛاوو أسۍ یِم تیٖلَس منٛز، کَرو فرٛاے۔ یِمَن بَناوو أسۍ پیسٹ زامُت ٹھوٗلَن خٲطرٕ تہٕ بیٚیہِ ہاکَس خٲطرٕ۔ وۄنۍ ترٛوو اَسہِ اَتھ منٛز یہِ رُہنُک پیسٹ۔ شونٛٹھ پاوڈرٕ، بٲدیان پاوڈرٕ تہٕ بیٚیہِ چھِ گرم مصالہٕ، بیٚیہِ مرژٕوانٛگن تہٕ لیٚدٕر۔ وۄنۍ کَرو یہِ اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ بَس اَتھ منٛز یِم کھڑا مصالہٕ، اَکھ چھِ بَجہِ ٲلہٕ، سَبٕز ٲلہٕ تہٕ دالچیٖن۔ اَتھ منٛز یہِ مصالُک پیسٹ، یُس اَسہِ زِموٗر ٹھوٗل تہٕ بیٚیہِ ہاکھ اوس تھوٚومُت اَتھٕے منٛز۔ دِمو أسۍ اَتھ ٹھان۔ کَرو أسۍ اَتھ نیٖج دانہِ وَل ایڈ۔ ڈِش گٔے تیار، اَکھ اوس زِموٗر ٹھوٗل تہٕ ہاکھ، وۄنۍ شیرو أسۍ بَتہٕ۔ کھٮ۪مو پنٛنہِ فیملی سۭتۍ گرم گرم بَتہٕ سۭتۍ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے، یہِ چھِ واریاہ مَزٕدار گژھان، بیٚیہِ چھِ یہِ کشمیٖرَس منٛز واریاہ فیمَس۔ मुझे उम्मीद है कि आपको हमारा आज का व्लॉग पसंद आया होगा। अगर पसंद आया तो वीडियो को ज़रूर लाइक करना और चैनल को भी सब्सक्राइब करना। अगर फेसबुक पेज पर देख रहे हो तो वहाँ पर फॉलो कर देना। मिलते हैं एक नई दूसरी वीडियो में, तब तक के लिए खुदा हाफिज़।